یِم چھِ تِم درشک یِم کرکٹ میچ وٕچھنہِ چھِ یِوان ہر ساتہٕ یور۔ ییٚتہِ چھُ نامنُک اکھ کرکٹ چاچا، یُس تہِ ٹورنامنٹ چھُ ییٚتہِ کاکپور آسان، نامن ٲسۍتن یا لرِبل ٲسۍتن، یِم چھِ پرٛٮ۪تھ کانٛہہ میچ وٕچھنہِ یور یِوان۔ فاینلس تہِ اگر یِہُنٛد ٹیٖم واتان، تَمہِ ساتہٕ تہِ چھِ یِم واتان۔ ییٚمہِ ساتہٕ تِم میچ ہاران چھِ، تَمہِ ساتہٕ چھِ یِم بَڑٕ زبردست ریج گژھان، شرارت کھسان یِمن سخ۔ یِمن سۭتۍ کرو أسۍ کَتھ باتھ، وٕچھو یِم کۭتیٛاہ خۄش۔ تۄہہِ کۭژاہ خوشی تَمہِ وِزِ گژھان، ییٚمہِ ساتہٕ تُہُنٛد ٹیٖم میچ چھُ زینان؟ شُمار روٚستُے۔ اَسہِ چھُ گژھان ییٚمہِ ساتہٕ گیم ہاے نا کانٛہہ، سُہ ٲسۍ تن اَپوزِٹ ٹیٖم تہِ۔ اچھا، اچھا۔ اَسہِ چھِ تٕہٕنٛز تہِ گژھان خوشی۔ ٹھیٖک، یُس اَصٕل گِنٛدِ، تٕہٕنٛز گیم تہِ مطلب پَسنٛد یِوان تۄہہِ۔ ییٚمہِ ساتہٕ تُہۍ پَنُن ٹیٖم ہاران، تَمہِ ساتہٕ؟ اَتھ چھُنہٕ گژھان کٕہٕنۍ فرق یِوان۔ مگر اِنجاے چھِو تُہۍ کران، تۄہہِ چھُو خۄش گژھان یہِ کرکٹ وٕچھُن، مطلب، پرٛٮ۪تھ ساتہٕ چھِو تُہۍ یِوان۔ سارنٕے گژھان اَصٕل، خۄش گژھان وٕچھُن۔ تُہۍ چھِو نہٕ کٕہٕنۍ تہِ میچ مِس کران، ہر کُنہِ میچَس چھِو تُہۍ یِوان۔ لگ بگ نہٕ کینٛہہ۔ وٕنکیٚس کُس زینہِ آز یہِ أزیُک میچ؟ یہِ چھُ رۄب العالمیٖن سٕنٛدٮ۪ن تہٕ بیٚیہِ یُس محنت کرِ۔ کس کو عزت دے، کس کو نہ دے۔ رۄب العالمیٖن۔ تِمن دوستن کیٛاہ تُہٕنٛز میسیج، یِم ڈرٛگس کُنُے یوت لٔگۍ مٕتۍ آز، یِہوٚے باقین بچن تہِ استعمال کران، یعنی کہِ نشیٖلی ادویات استعمال کران؟ تِمن چھِ میٲنۍ یِہوٚے میسیج، تِم لگن ییٚتہِ اگرے کھیل کوٗد کرن، ڈرٛگس کرن ترک، پتہٕ چھُ تِمن رۄب العالمیٖن تہِ خۄش تہٕ پنٕنۍ زندگی تہِ بچہِ۔ مول موج تہِ خۄش، بیٚیہِ بچہِ پنٕنۍ۔ سٲری خۄش، خۄدا تہِ خۄش۔ خۄداے تہِ خۄش۔ گۄڈٕنیتھ چھُ خۄدایی خۄش۔ دوستو، یِم چھِ تِم دوس یِم ہر کانٛہہ کرکٹ میچ وٕچھنہِ یِوان چھِ یور کاکپور یا کُنہِ تہِ جایہِ آسہِ کانٛہہ ٹورنامنٹ، یِم چھِ تور گژھان۔ یِم چھِ درشک حظ یَتھ پٮ۪ٹھ بِہِتھ، یِم چھِ یہِ میچ وٕچھان ییٚتٮ۪ن۔ کاکپورہ علمدار کرکٹ ٹورنامنٹ یُس ییٚتہِ چلان چھُ وٕنکیٚس۔ غدار نہ بنیں، ہم غدار کا ٹیگ لے کر جب جائیں گے تو تتہِ کیٛاہ جواب دِمو أسۍ، یہِ تھٲیزیو یاد۔ اور فی الحال شاہنواز کا یہ جہاز اڑتا ہوا اور بال سیما ریکھا کے باہر۔ شاہنواز جاگ گیا تو بھاگو۔